اگر جگر تۄہہِ زندگی منٛز زانٛہہ ٹوٗلو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہا شوکتن چنل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛدۍ چنل. ہیلو زُوا. ہیلو، ون تنہا. ژٕ کتہِ یا زُوا؟ بہٕ چھُس تنہا گری. زُوا ژٕ کُنہٕ فون تہٕ وانیا مےٚ ژےٚ ییٖژاہ میسیج کرے رِپلاے تہِ چھُکھ نہٕ دِوٲنی. کے تنہا ودان کیو چھُ کیا کے ون تام کیو دلیل بہٕ یا مرے ونکھ نہ کیو دلیل تنہا ہو ہو ون بلاے لگہِ تٔمۍ سُنٛد قسم یاد پیوان سُہ کھوٚت اپُز قسم ٲس کران مےٚ پانٛژھ مِنٹ تہِ کِہیٖنۍ تٔمِس نہٕ ہن آرے ساس دیار سگ دِل بے وفا بَنہِ تٔمۍ سٕنٛدِ کھۄتہٕ اَصٕل. ژٕ کیٛازِ چھُکھ وَدان تنہا؟ یُتھُے دِل پھٕٹان چھُ نا تَمہِ چھِ سٲری وَنان ژےٚ بَنے اَمہِ کھۄتہٕ اَصٕل. مگر ضروٗرت نہ چھِنہٕ آسان اَصلٕچ کیٚنٛہہ، ضروٗرت چھِ آسان تٔمۍ سٕنٛز ییٚمِس سۭتۍ دِلَس تار محبت کَرو. اچھا کَر وۄنۍ ژھۄپہٕ جِگر پَنُن وَنٛدَے کَر وۄنۍ ژھۄپہٕ تنہا. ہو ہو دُعا وَن مےٚ تہِ کانٛہہ اَکھ چیٖز ژٕ أنِتھ. بَلایا لَگے کیو چیٖز چھُ اَنُن بہٕ اَنہٕ کٔنۍ گٔے ژےٚ کیو چھُے زُوا کَنہِ کَرُن یا بَلایا لَگے سۄ مےٚ ضوٚرَتھ کۄسہٕ کٔنۍ زُوا بَلایا لَگے کۄسہٕ کٔنۍ وَنہٕ تَنہا یہِ ہسا کٔنۍ بے وفا دِلَس پٮ۪ٹھ تھٲیِتھ دھوکہٕ چھِ دِوان سۄ کٔنۍ کَتہِ بَنان یا بہٕ تہِ اَنہٕ ہا سۄ مےٚ نہ چھَنہٕ سُوا پَیی سۄ کھٔنۍ کَتہِ چھِ بَنان. تَنہا ژےٚ پَے سۄ کَتہِ چھِ بَنان؟ سۄ چھِ بَنان حُسنہٕ والٮ۪ن نِش یِم خوٗبصوٗرت چھِ آسان. اچھا بَلاے لَگے زُوا کَر ژھۄپہٕ. تَنہا بہٕ آوُس کُنُے زوٚن تاک بَلاے تیٚلہِ مےٚ نِش بہٕ گژھے کُنُے زوٚن پاگل یا اَدٕ حظ زُوا بَلاے لَگے ییٚکیٛاہ بہٕ آوُس پَے مےٚ اوٗرۍ اَمہِ پَتہٕ بوزنہٕ خٲطرٕ کٔرِو تَنہا شوکتٕنۍ چَنَل سَبسکرایب، بیٚیہِ دَبٲیِو بیل آیکَن. بیٚیہِ چھُس بہٕ وٕنہِ تہِ گُزٲرِش کَران سارنٕے میٛٲنۍ ویٖڈیو مہٕ دِیِو یوٗٹیوٗبَس کِہیٖنۍ، مہربٲنی تہٕ مہربٲنی کٔرِتھ. بیٚیہِ أمِس سٮ۪نٛڈ کَرُن چھُ ویٖڈیو وَٹسَپ سٕٹیٹسہٕ خٲطرٕ یا فیس بُک سٕٹیٹسہٕ خٲطرٕ ڈِسکرٛپشنَس منٛز چھِ لِنک فیس بُک پیجَس، تَتھ پٮ۪ٹھ کٔرِو مےٚ مٮ۪سیج، بہٕ کَرٕ سُہ ویٖڈیو سٮ۪نٛڈ.